مےٚ چھُ باسان یِتھ پٲٹھۍ بہٕ تمام کَتھٕ پنٛنٮ۪ن دوستَن سۭتۍ اوسُس شِیَر کَران، مےٚ چھِ پَنٕنۍ خانٛدارٮ۪ن تہِ شِیَر کَرٕنۍ یِمَن دوستَن سۭتۍ، اور ییٚمہِ ساتہٕ یہِ پنٛنہِ خانٛدارنہِ ہٕنٛز کَتھٕ چھُ پنٛنہِ خانٛدارنہِ ہٕنٛز کَتھٕ چھُ پنٛنٮ۪ن دوستَن سۭتۍ شِیَر کَران، اور ییٚمہِ ساتہٕ اَکھ خانٛدارٮ۪ن چھِ پنٛنِس خانٛدار سٕنٛدِ مَسلہٕ پنٛنِس خانٛدار سٕنٛزٕ کَتھٕ پنٛنٮ۪ن وٮ۪سَن سۭتۍ یا پنٛنٮ۪ن بیٚنٮ۪ن سۭتۍ شِیَر کَران، تہٕ جِناز چھُ یِہِنٛدِ رِشتُک تَمے ساتہٕ نیران۔ یعنی مرد جو ہے یہ عورتوں کے اوپر حاکم ہے، یہ اس کا پروٹیکٹر ہے، اس کے ذمہ ہے کہ اس کی حفاظت کرے۔ ہن لباس لکم وانتم لباس لہن، أکِس خانٛدارَس چھُ یِوان وَننہٕ ییٚمِس سۭتۍ ژےٚ نِکاح چھُے کَرُن یہِ چھُ چون لِباس، أکِس خانٛدارنہِ چھُ یِوان وَننہٕ ییٚمِس سۭتۍ ژےٚ نِکاح چھُے یِوان پَرنہٕ یہِ چھُ چون لِباس، تہٕ لِباس أمِس چھِ وضاحت کَرٕنۍ لٲزِم، تہٕ یہِ چھُ اِنسانَس سونٛچُن قۄرانہِ کٔریٖمَن کیٛازِ کوٚر اَکھ بٲژ اَکھ خانٛدار پنٛنہِ خانٛدارنہِ ہُنٛد لِباس مُقرر۔ جنہیں ہم ارسطو بھی کہتے ہیں، انہوں نے کہا تھا، حیرانگی ہوتی ہے کہ انسان کو، ایک بہت بڑا جو فلسفہ دان تھے، ایک بہت بڑے سائنٹسٹ بھی تھے، فرسٹ جینیس سائنٹسٹ ان کو کنسیڈر کیا جاتا ہے انسانی تاریخ میں، انہوں نے کہا کہ وومینز اور اونلی فار ہیومنز، خواتین جو ہیں یہ خالی استعمال کے لیے، ان کی کوئی اور حیثیت نہیں ہے۔ پرتھ کانہہ انسان چھ پہل، تو پرتھ کانسہ پہلس یہ پنس جبس متعلق سوال کرنا۔ بسم اللہ الرحمن الرحیم، الحمدللہ رب العالمین، الصلاۃ والسلام علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کی تقریر کا جو عنوان ہے، آج کی گفتگو کا جو عنوان ہے، وہ ہے خاندانی نظام کی تکمیل۔ رسول اللہ صلی اللہ علیہ وسلم نے جس قدر ہمیں دین اسلام میں رہنمائی فرمائی، وہ واقعی میں قابل تعریف کی ہیں، اور جس قدر انہوں نے ہمیں نالج پرووائڈ کی، بلا شبہ اس میں کوئی شک ہی نہیں ہے کہ ہمیں اس سے فائدہ اٹھانا چاہیے۔ دین اسلام جس کے بارے میں غیروں نے فرمایا ہے کہ دا اونلی پاتھ آف محمد صلی اللہ علیہ وسلم ہیز دا سولیوشن ٹو چینج دا ورلڈ پرابلم، یعنی دنیا کے جتنے بھی مسائل ہیں، دنیا میں جتنے بھی پرابلمز ہیں، ان کا واحد صرف حل ہے رسول اللہ صلی اللہ علیہ وسلم کے راستے میں۔ یوں تو یہ نہیں کہ مہاتما گاندھی، جنہوں نے ہری چند اخبار میں بھی کہا تھا، ایک سٹیٹمنٹ دیا تھا، یہ کانگریس سے حکومت اس، اف یو وانٹ ٹو میک انڈیا ڈیولپڈ نیشن I just suggest to you to follow the model of Abu Bakr and Hazrat Usman رضی اللہ تعالیٰ عنہ۔ یعنی تمن تہ آؤ یہ سمجھ اسلامس مز یہ سپرٹ، اسلام میں یہ طاقت ہے، اسلام میں یہ قوت ہے کہ یہ ڈیولپڈ نیشن تک ایک ملک کو لے سکتا ہے۔ اتھے پٹن ازک موضوع یوزن چھ ہے سہ خاندانی نظام کی تکمیل۔ اس چھ تواریخس مز وچھن کہ مردو تہ سربراہی کرمز اور عورتوں نے بھی سربراہی کی ہے، یعنی پیٹریارکی سسٹم تہ اس، میل ڈومینیٹڈ سوسائٹیز تہ اس اور فیمیل ڈومینیٹڈ سوسائٹیز تہ اس۔ گریک تہذیب اگر اس وچو، یتھ من زن پیٹریارکی سسٹم اس، میل ڈومینیٹڈ سوسائٹی تھی، لیکن افسوس سے یہ کہنا پڑتا ہے کہ تخت من اس عورتن ہند حقوق یمن پامال کرنا، عورتوں کے ساتھ ظلم کیا جا رہا تھا۔ یہ بات بھی میں یہاں پہ کہنا چاہتا ہوں کہ جو دنیا کے بہترین سائنٹسٹز میں سے ہیں اور بہترین فلاسفر بھی ہیں، ایرسٹوٹل، جنہیں ہم ارسطو بھی کہتے ہیں، انہوں نے کہا تھا، حیرانگی ہوتی ہے کہ انسان کو، ایک بہت بڑا جو فلسفہ دان تھے، ایک بہت بڑے سائنٹسٹ بھی تھے، فرسٹ جینیس سائنٹسٹ ان کو کنسیڈر کیا جاتا ہے انسانی تاریخ میں، انہوں نے کہا کہ وومینز اور اونلی فار ہیومنز، خواتین جو ہیں یہ خالی استعمال کے لیے، ان کی کوئی اور حیثیت نہیں ہے، بس ان سے اپنی جنسی جو فائدے ہیں وہ اٹھاؤ، ان کو اپنے جنس کے لیے استعمال کرو، ان سے کام کراؤ، اور ان کی کوئی حیثیت معاشرے میں نہیں ہے۔ لیکن اس کے برعکس اگر ہم اسلام کی بات کریں، اسلام نے جو عورتوں کو حقوق دیا ہے، کسی تہذیب نے نہیں دیا ہے، کسی قانون نے نہیں دیا ہے، کسی ملک نے نہیں دیا ہے، بلکہ اسلام ہی ہے جس نے عورت کو ہر فیلڈ میں حقوق دیے ہیں۔ ظاہر سی بات ہے لمیٹیشنز بھی رکھی ہیں مرد و زن کے لیے، لیکن اسلام کی اگر بات کرے تو اسلام میں مرد جو ہے حاکم ہے عورتوں کے، اور رجال قوامون علی النساء، سورۃ النساء میں فرمایا ہے اللہ تبارک و تعالیٰ نے
یعنی مرد جو ہے یہ عورتوں کے اوپر حاکم ہے, یہ اس کا پروٹیکٹر ہے, اس کے ذمہ ہے کہ اس کی حفاظت کرے, اس کے حقوق جو ہے اس کو دے. تو انہی سوالاتوں کے ساتھ آج میں آیا ہوں, اور ہمارے ساتھ آج کے مہمان خصوصی جو ہے محترم شبیر صاحب ہیں جو کہ ایم ڈی ایف کے چیئرمین بھی ہیں. السلام علیکم ورحمۃ اللہ وبرکاتہ. کتھ پٲٹھۍ ہیٚکو أسۍ اکھ بہتریٖن خاندٲنی نِظام تکمیٖل کٔرِتھ؟ یعنی اگر أسۍ یژھو أسۍ ہیٚکو تمِچ مِثال تہِ تھٲیِتھ, تِکیازِ اَسہِ نِش یُس رول ماڈل چھُ رسول اللہ صلی اللہ علیہ وسلم پوٗرے دُنیا کے پاس وونٕے ہے. دُنیاہَس منٛز یِم تہِ مذاہب چھِ چاہے تِم قدیٖم چھِ, تِمن نِش تہِ چھُنہٕ یُتھ ہیٚو ماڈل یُس زَن اِسلام چھُ اَسہِ پرووایڈ کران, چھُنہٕ تِمن نِش تہِ یُتھ ماڈل کِہینۍ حظ. تو اَسہِ ؤنۍ تو مول صٲب, أسۍ کِتھ پٲٹھۍ ہیٚکو یہِ بہتریٖن خاندانی نِظام تکمیٖل کٔرِتھ؟ تِکیازِ اگر أسۍ آز چھِ وٕچھان, خاندانی نِظام چھِ ہر رنٛگو اعتبار آمٕتۍ بِگاڑنہٕ. تَوَے کِنۍ چھِ خاندانن منٛز بِگاڑ, تِکیازِ اَڑٮ۪ن جایَن چھِ عورت سربرٲہی کران, اور اَڑٮ۪ن جایَن چھِ مردن ہِنٛز تہِ غلطی, اور اَڑٮ۪ن جایَن چھِنہٕ مرد دِوان عورتن تِم حقوٗق کِہیٖنۍ یِمن زَن تِمن اِسلامن چھِ دِتمٕتۍ. تو اَتھ مُتعلِق کیٛاہ چھُ تُہۍ وَنان حظ, کِتھ پٲٹھۍ ہیٚکو أسۍ بہتریٖن اِسلٲمی نِظام اِسلٲمی خاندان یعنی نِظام یُس زَن چھِ تکمیٖل کٔرِتھ؟ الحمدُاللہ وکفا وصلاۃ وسلم علی سید الانبیاء والمرسلین وعلی آلہ واصحابہ اجمعین. قال اللہ تعالیٰ عز و جل فی القرآن الحکیم استعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ظہر الفساد فی البر والبحر بما کسبت ایدی الناس. قال النبی صلی اللہ علیہ وسلم المسلم من سلم المسلمون من لسانه ویده. آمنت باللہ صدق اللہ العظیم. یُس زن تہنٛد یہِ سوال چھُ زِ کینٛژن جاین چھِ مستوٗراتن ہٕنٛز حٲکمیت سربرٲہی, تہٕ کینٛژن جاین چھِ مردن ہٕنٛز یُس زن کم عقلی ونو یا ناسمجی ونو یا یُس زن تِہُنٛد بے شعوٗری چھُ, اَتھ یِمن حالاتن منٛز کیاہ پزِ اسہِ کرُن تہٕ کیاہ چھِ سٲنۍ ذمہ دٲری؟ اتھ منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد واضح قول یِم زن سوال آو کرنہٕ, ایُل اسلامی افضل, کٔمِس مسلمانس ونو بہتر. نبی رحمت صلی اللہ علیہ وسلم چھُ بہتریٖن فرمان, المسلم من سلم المسلمون من لسانه ویده. مسلمان ونو تٔمِس بہتر مسلمان ییٚمہِ سٕنٛدِ اتھٕ سۭتۍ تہٕ ییٚمہِ سٕنٛدِ زبٲنۍ سۭتۍ باقٕے انسٲنیت محفوظ روزِ. گوٚو یُس زن بِگاڑ پٲدٕ چھُ سپدان, تمیُک زن یُس زن گۄڈنیُکُے یُس زن تمیُک یہِ وجہ چھُ, سُہ چھُ زبان. ییٚمہِ ساتہٕ تہِ اسہِ یُس زن مستوٗرات چھِ, أمۍ سٕنٛز یۄس زن حٲکمیت چھِ, أمۍ سٕنٛز یۄس زن سربرٲہی چھِ, یہِ چھِ اللہ تعالیٰ ہن امیُک ذمہ دار ٹھہرومُت مرد. چاہے اگر أمِس نِکاح آسہِ کرنے ؤنِتھ تہٕ تیٚلہِ چھُ اکھ مول ذمہ دار سپدان یا بوے چھُ ذمہٕ دار سپدان. اگر نِکاح سپدِ تہٕ امہِ پتہٕ چھِ تمام تر یِم زن مستوٗرات ہِنٛدۍ یِم زن أکِس زنہِ ہِنٛز ذمہ دٲری چھِ, تِم چھِ عٲید أمۍ سٕنٛدِس خانٛدارس پٮ۪ٹھ سپدان. اور ییٚمہِ ساتہٕ نہٕ تربیت آسہِ کِہیٖنۍ تہٕ تربیتُک فقدان آسہِ, تربیتُک یُس زن وجہ چھُ, یۄس زن ذمہ دٲری چھِ تربیتٕچ, یُس زن أکِس مٲلِس چھِ مۄہیا تھاوٕنۍ پنٛنٮ۪ن اولادن ہِنٛدِ خٲطرٕ یا پنٛنہِ کورِ ہِنٛدِ خٲطرٕ, ییٚمہِ ساتہٕ تربیتس منٛز کمی روزِ, تربیتس منٛز کمزوٗری روزِ أکِس مستوٗراتہِ, أکِس لٔڑکی یا أکِس زنہِ, تہٕ ییٚمہِ ساتہٕ أمِس یہِ تربیت کم روٗز یا امیُک وجہ روٗد یا امیُک یُس زن کمی چھِ, ییٚمہِ ساتہٕ أکِس لٔڑکی منٛز یہِ تربیتُک کمی روٗز, تہٕ تیٚلہِ چھُ لٲزِم وٕنکیٚنَس تِمے حالات سپدن رونما یُس زن وٕنکیٚنَس موٗجوٗدہ دورس منٛز اسہِ نظرِ کُن چھُ یِوان. چاہے فقدان چھُ واریاہ زیادٕ تربیتُک, سربرٲہی یۄس زن زنٮ۪ن ہِنٛز وٕنکیٚنَس چھِ, امیُک ذمہ دار تہِ ٹھہراوون أسۍ مردٕے. کیٛازِ نبی رحمت صلی اللہ علیہ وسلم ہُنٛد قول چھُ, احادیث مبارک چھُ, کُلُکُم رایکُم وکُلُکُم مسعولُن ان رایتِہ. پرٛٮ۪تھ کانٛہہ انسان چھُ پوٚہل, تہٕ پرٛٮ۪تھ کٲنٛسہِ پوٚہلِس یی پنٛنِس جبس متعلق سوال کرنہٕ. گوٚو مول چھُ پوٚہل, أمِس یی پنٛنہِ کورِ متعلق سوال کرنہٕ. مول چھُ پوٚہل, أمِس یی پنٛنِس نیٚچوِس متعلق سوال کرنہٕ. اُستاد چھُ پوٚہل, أمِس یی پنٛنٮ۪ن سٹوٗڈنٹن خٲطرٕ, پنٛنٮ۪ن طالبہِ علمن خٲطرٕ سوال کرنہٕ. محلُک امام چھُ, مسجِد ہُنٛد امام چھُ پوٚہل, أمِس یی پنٛنٮ۪ن مُقتدِین متعلق سوال کرنہٕ. گوٚو یُس زن ساروی کھۄتہٕ بوٚڑ ذِمہ دار چھُ,
سُہ چھُ أکِس مٲلِس پٮ۪ٹھ عٲید سَپدان، اَکھ ذِمہٕ دٲری چھِ مٲلِس پٮ۪ٹھ عٲید سَپدان ییٚمہِ ساتہٕ یہِ بہتریٖن تربیت پنٛنِس اولادَس کَرِ، خاص کَر پنٛنہِ کورِ کَرِ، تہٕ تیٚلہِ چھُنہٕ نامُمکِن یِم زَن حالات وٕنکٮ۪نَس رونما سَپدِتھ چھِ، یِم زَن حالات وٕنکٮ۪نَس گیراو کٔرِتھ چھِ، اَمیُک بوٚڑ بارٕ وجہ چھُ یۄس زَن کمزوٗری چھُ روزان مٲلۍ سٕنٛدِس تربیتَس منٛز۔ لِہٰذا مالٮ۪ن پَزِ سونٛچُن تَتھ نِظامَس کُن یُن یُس نِظام ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار کوٚروُ تۄہہِ مٲلۍ صٲبہِ تہِ تربیتُک ذِکِر، کیٛاہ والدین چھِنہٕ پنٛنٮ۪ن بَچَن صحیح تربیت کَران کِہیٖنۍ؟ کیٛاہ اُستاد چھِنہٕ پنٛنٮ۪ن سٹوٗڈَنٹَن صحیح تربیت کَران کِہیٖنۍ؟ کیٛاہ تربیتَس منٛز چھا یِمَن کٔمی روزان؟ اور اَکھ والِد صٲب کِتھ پٲٹھۍ کَرِ پنٛنٮ۪ن بَچَن تربیت، اور اَکھ اُستاد کِتھ پٲٹھۍ کَرِ پنٛنٮ۪ن سٹوٗڈَنٹَن صحیح تربیت؟ تربیتُک بہتریٖن یُس زَن اصوٗل چھُ سُہ چھُ پانَے باوان قۄرانہِ پاک، سُہ چھُ پانَے باوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی قۄرانہِ پاکَن چھِ گۄڈَے یۄس زَن اولادَن ہٕنٛز تربیت چھُ، قۄرانہِ پاک چھُ اَتھ منٛز یِتھ پٲٹھۍ وَنان رۄبِ رحمہما کما رۄبیانی صغیٖرا۔ ییٚمہِ ساتہٕ اَکھ اولاد اَکھ مول پنٛنِس اولادَس یہِ تربیت کَرِ، یہِ ذہن تھایہِ، یہِ ذہن دِیہِ تہٕ یہِ تعلیٖم دِیہِ، أمِس ییٚمہِ ساتہٕ یہِ دھیان دِیہِ یَتھ کُنَتھ زِ ژےٚ چھُے دعا منٛگُن میٛٲنِس حقَس منٛز رۄبِ ذوالجلالَس، رۄبِ رحمہما کما رۄبیانی صغیٖرا، اے پروردِگارا میٛٲنِس مٲلِس ماجہِ ہِنٛدِس بُجرَس پٮ۪ٹھ، نوتوٲنی پٮ۪ٹھ کَر، یِہِنٛدِس اَتھ حالَس پٮ۪ٹھ کَر وٕنکٮ۪نَس رحم، تِتھَے پٲٹھۍ یِتھ پٲٹھۍ بَچپَنَس منٛز یِمو مےٚ پٮ۪ٹھ چھُ رحم کوٚرمُت۔ گوٚو ییٚمہِ ساتہٕ اَکھ مول پنٛنِس اولادَس یہِ ذہنَس منٛز ترٛایہِ زِ ژےٚ چھُے میون حق تہٕ میٛٲنِس حقَس مُتعلق چھُے ژےٚ پَروَردِگارَس زارٕ پار کَرُن، گوٚو ییٚمہِ ساتہٕ بَچپَنَس منٛز أمِس اولاد سٕنٛدِس ذہنَس منٛز یہِ حق ووٚتھ، یہِ اصوٗل ووٚتھ، یہِ تعلیٖم ووٚتھ، یہِ ذہن گوٚو أمِس بیدار زِ مےٚ چھُ مول پَنُن، مےٚ چھِ موج پَنٕنۍ، مےٚ چھُ اُستاد پَنُن، مےٚ چھُ اِمام پَنُن، مےٚ چھُ عالِم پَنُن، یہِ ہیٚچھناوان زِ رۄبِ رحمہما کما رۄبیانی صغیٖرا، مےٚ کیٛازِ چھُ یہِ مَنٛگُن؟ گوٚو أمِس تَرِ فِکرِ حقوٗق پنٛنٮ۪ن والِدینَن ہِنٛدۍ چھِ کیٛاہ۔ مگر بَدقٕسمٔتی چھِ وٕنکٮ۪نَس تہِ یہِ زِ أسۍ چھِ اَمہِ تعلیٖم نِش واریاہ زیادٕ دوٗر گژھان، بار بار چھُ أسۍ یہِ تہِ وَنان تہٕ بار بار چھِ یِہوٚے شِکایت یِوان، وٕنکٮ۪نَس چھُ اولاد پَنُن مٲلِس قتل کَران، وٕنکٮ۪نَس چھُ اولاد پَنُن مٲلِس ماجہِ ہُنٛد نافرمان بَنان، وٕنکٮ۪نَس چھُ اولاد پَنُن مٲلِس ماجہِ ہِنٛدِ تعلیٖم نِش دوٗر سَپدان، یا وٕنکٮ۪نَس چھُ اولاد پَنُن مٲلِس ماجہِ ہِنٛدۍ یِم زَن تِم اصوٗل چھِ، یِمو اصوٗلو سۭتۍ أمِس مٲلِس ماجہِ ہُنٛد یا یِہِنٛدِ خاندانُک یُس زَن عزت چھُ سُہ روزِ برقرار، بَجاے اِسکے یِہِنٛدِ عزتٕچ، پنٛنہِ خاندانٕچ، پنٛنِس مٲلِس ماجہِ ہِنٛدِس عزتَس تہٕ عِفتَس تہٕ عصمَتَس کَران رٲچھ، بَجاے اِسکے کیٛاہ کَران رٲچھ زِ اولاد چھُ اَمہِ تربیت نِش، اَمہِ تعلیٖم نِش، اَمہِ اصوٗل نِش، تہٕ اَمہِ یُس زَن نِظام چھُ، اَمہِ نِظام نِش چھُ اولاد وٕنکٮ۪نَس کوٗسا دوٗر۔ وجوٗہات چھُ یِہوٚے، والِدینَن چھِ کمزوٗری یۄس زَن مےٚ اوٚتامتھٕے ووٚن، والِدینَن ہٕنٛز چھِ کمزوٗری یۄس زَن تربیت أکِس اولادَس پَزِ کَرٕنۍ تِمن اصوٗلن تحت یِم اصوٗل ہیٚچھناوان چھُ رۄبِ ذوالجلال تہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ اہم رِشتہٕ یُس زن بٲژن دۄن ہُنٛد رِشتہٕ چھُ، آیہِ دِنۍ چھِ أسۍ مطلب ہولناک واقعہ وٕچھان، آز گوٚو ییٚتہِ طلاق، تُہۍ ٲسِو میانہِ کھۄتہٕ بہتر زانان، تُہۍ چھِو یہِ فاوُنڈیشن تہِ چلاوان، آیہِ دِنۍ چھِ یور تہِ کیسِز یِوان، ڈِفرنٹ کیسِز، تو یُس زن یہِ بٲژن دۄن ہُنٛد تعلقات چھِ، بٲژن دۄن ہُنٛد رِشتہٕ چھِ، اتھ منٛز یُس زن بِگاڑ چھِ یِوان دۄہ کھۄتہٕ دۄہ، کیٛاہ وجوٗہات چھِ تِم، اور اکثر کیٛاہ وجوٗہات چھِ ییٚمہِ کہِ وجہ سۭتۍ یِمن دۄن بٲژن ہِنٛدٮ۪ن رِشتہٕ درمیان چھِ بِگاڑ گژھان، اور کیٛاہ چھِ تِم وجوٗہات، أسۍ ہٮ۪کو تِم بِگاڑ بچٲوِتھ؟ اَتھ منٛز تہِ وَنہٕ بہٕ یِہوٚے زِ تربیتُک چھُ مسلہٕ، ییٚمہِ ساتہٕ مول پنٛنِس اولادس، پنٛنہِ کورِ صحیح تربیت کَرِ تہٕ نامُمکِن چھُ یِم حالات یِنہٕ برونٛہہ کُن یِم زَن وٕنکٮ۪نَس حالات رونما چھِ سَپدان۔ بٲژن دۄن کوٚر نِکاح، ییٚمہِ ساتہٕ یِمن نِکاح چھُ پَران تہٕ نِکاح چھُ پَرنہٕ یِوان، ییٚمہِ ساتہٕ یِہُنٛد رِشتہٕ چھُ سَپدان، پرٛٮ۪تھ کانٛہہ نِکاح پَرن وول چھُ غٲلِبن یِہوٚے آیات تَمہِ ساتہٕ پَران، نِکاح کاغذَس پٮ۪ٹھ تہِ چھُ آسان لیٚکھِتھ، ہُنہ لِباسُ اللہکُم وَ انتُم لِباسُ اللہُنہ، أکِس خانٛدارَس چھُ یِوان وَننہٕ ییٚمِس سۭتۍ ژےٚ نِکاح چھُے کَرُن یہِ چھُ چون لِباس، أکِس خانٛدارنہِ چھُ یِوان وَننہٕ ییٚمِس سۭتۍ ژےٚ نِکاح چھُے یِوان پَرنہٕ یہِ چھُ چون لِباس، تہٕ لِباس أمِس چھِ وضاحت کَرٕنۍ لٲزِم، تہٕ یہِ چھُ اِنسانَس سونٛچُن قۄرانہِ کٔریٖمَن کیٛازِ کوٚر اَکھ بٲژ، اَکھ خانٛدار پنٛنہِ خانٛدارنہِ ہُنٛد لِباس مُقرر، لِباس چھُ عٲبَن چھُپاوان، لِباس چھُ پردٕ کَران،
لباس چھو رازدٲری لباس چھو یم زن سیر تہٕ یم زن راز أکِس انسان سٕنٛدۍ چھِ آسان لباس چھُ تِم چھُپاوان یعنی أکِس انسان سٕنٛدِس جسمس پٮ۪ٹھ چھُ کانٛہہ ٲب أکِس انسان سٕنٛدِس جسمس پٮ۪ٹھ چھُ کانٛہہ داغ أکِس انسان سٕنٛدِس جسمس پٮ۪ٹھ چھُ کانٛہہ نِشانہٕ یا زخم ییٚمہِ ساتہٕ یہِ پٮ۪ٹھٕ لِباس چھُ ترٛاوان ییٚمہِ ساتہٕ یہِ پٮ۪ٹھٕ پۄشاک چھُ لاگان ییٚمہِ ساتہٕ یہِ پٮ۪ٹھٕ پَلو چھُ لاگان یہِ پَلو یہِ لِباس یہِ پۄشاک چھُ أمۍ سٕنٛدِس داغس أمۍ سٕنٛدِس زخمس أمۍ سٕنٛدِس ٲبس چھُپاوان گوٚو یِہوے چھُ مسلہٕ قۄرانہِ کٔریٖمن کوٚر خانٛدار ذِمہٕ دار ٹھہرووُن ژٕ چھُکھ پنٕنہِ خانٛدارنہِ ہُنٛد لِباس خانٛدارٮ۪ن ٹھہرووُن ژٕ چھُکھ پنٕنِس خانٛدار سُنٛد لِباس گوٚو خانٛدارس اگر کانٛہہ ٲب آسہِ خانٛدارنہِ پزِ أمِس ونُن خانٛدارنہِ پزِ اتھ پردٕ کرُن بجایہِ اس کے زِ سُہ ونہِ محلس بجایہِ اس کے سُہ ونہِ والدینن گۄڈٕ پزِ أمِس پنٕنِس خانٛدارس ونُن یِتھٕے پٲٹھۍ اگر خانٛدارنہِ منٛز کانٛہہ ٲب آسہِ اگر خانٛدارنہِ منٛز کانٛہہ غلطی آسہِ بجایہِ اس کے یہِ وَنہِ کرِ پنُن یِم زن راز چھِ یہِ کرِ شیر پنٕنٮ۪ن دوستن سۭتۍ پنٕنٮ۪ن ہمساین سۭتۍ پنٕنٮ۪ن رشتہٕ دارن سۭتۍ أمِس اوس لٲزِم أمِس پنٕنہِ خانٛدارنہِ ونُن کیازِ ہُنا لِباس الحکُم وان تُم لِباس الحُنا یُس وٕنکیٚنس بِگاڑ چھُ وجوٗہات چھِ یی یِم زن نبی رحمت صلی اللہ علیہ وسلمو چھِ منع کٔرمٕتۍ بٲژن دۄن ہِنٛدۍ سِر یِم زن یِمن پانہٕ ؤنۍ یِم زن اکھ أکِس سۭتۍ شیر چھِ کران یِم پنٕنۍ راز تہٕ یِم پنٕنۍ سِر تہٕ یِم پنٕنہِ کامہِ تہٕ یِم پنٕنہِ کتھٕ بیٚیہِ کٲنٛسہِ نِش شیر کرٕنۍ اور وجوٗہات چھِ یِمے ییٚمہِ ساتہٕ خانٛدار پنٕنہِ خانٛدارِس سۭتۍ خانٛدارنہِ سۭتۍ تِم چیٖز چھُ کران یِم اسلام أمِس اِجازت چھُ دِوان اور امہِ پتہٕ ییٚمہِ ساتہٕ یہِ أمِس تربیت چھنہٕ صحیح آسان گٔمٕژ کِہینۍ تہِ أمِس چھُ معموٗلی چیٖز یہِ باسان أمِس چھُ گِنٛدن تماشہِ یہِ باسان اور یہِ چھُ تِمن پنٕنٮ۪ن دوستن سۭتۍ پنٕنہِ خانٛدارنہِ ہِنٛز یِم کتھٕ تہٕ یِم کامہِ چھِ شیر کران یِم چیٖز چھُ شیر کران پنٕنٮ۪ن تِمن دوستن سۭتۍ یِمن دوستن سۭتۍ أمۍ 30 ؤری 15 ؤری 20 ؤری چھِ گُزٲرمٕتۍ اور أمِس چھُ باسان یِتھ پٲٹھۍ بہٕ تمام کتھٕ پنٕنٮ۪ن دوستن سۭتۍ اوسُس شیر کران مےٚ چھِ پنٕنۍ خانٛدارٮ۪ن تہِ شیر کرٕنۍ یِمن دوستن سۭتۍ اور ییٚمہِ ساتہٕ یہِ پنٕنہِ خانٛدارنہِ ہٕنٛز کتھٕ چھُ پنٕنہِ خانٛدارنہِ ہٕنٛز کتھٕ چھُ پنٕنٮ۪ن دوستن سۭتۍ شیر کران اور ییٚمہِ ساتہٕ اکھ خانٛدارٮ۪ن چھِ پنٕنِس خانٛدار سٕنٛدِ مسلہٕ پنٕنِس خانٛدار سٕنٛز کتھٕ پنٕنٮ۪ن وٮ۪سن سۭتۍ یا پنٕنٮ۪ن بیٚنٮ۪ن سۭتۍ شیر کران تہٕ جِنازٕ چھُ یِہنٛدِ رِشتُک تمے ساتہٕ نیران اور وجوٗہات چھُ نیران یہِ زِ خانٛدارٮ۪ن چھنہٕ پتہٕ أمِس خانٛدارس سۭتۍ برابری آسان کِہینۍ تہِ خانٛدارس چھنہٕ پتہٕ أمِس خانٛدارنہِ سۭتۍ برابری آسان کِہینۍ تہِ کیازِ یِم کتھٕ یہِ پنٕنہِ خانٛدارنہِ ہِنٛدِ چانٹہِ گژھِ ہا بوزُن پنٕنِس خانٛدار سٕنٛدِ ٲسہٕ گژھِ ہا بوزُن أمِس چھُ تہِ بوزنہٕ یِوان محلہٕ کٮ۪ن یِم زن عام لٔڑکہٕ آسن یا عام کورِ آسن رِشتس منٛز عام لڑکہٕ یا عام کورِ آسن بجایہِ أسۍ کیٛاہ یہِ بوزِ ہا پنٕنِس خانٛدارس نِش یا پنٕنہِ خانٛدارنہِ نِش یِم کتھٕ چھِ پتہٕ یہِ باقین لُکن ہِنٛزن زبانٮ۪ن پٮ۪ٹھ یِہنٛز کتھٕ آسان تہٕ وجوٗہات چھِ یی بروسہٕ چھُ ختم گژھان اور ییٚمہِ ساتہٕ بروسہٕ گوٚو بٲژن دۄن ہُنٛد ختم نٔتیٖجہٕ چھُ نیران یی رِزلٹ چھُ نیران یی اللہ بچٲیِن رِشتہٕ چھُ طلاقس پٮ۪ٹھ واتان اللہ تعالیٰ کٔرِنۍ پنٛنُے رحم جزاکم اللہ خیر تۄہہِ تھوٚو یہِ خانٛدٲنی نِظامُک تکمیٖل اَسہِ برونٛہہ کَنہِ اللہ تعالیٰ دِنو تۄہہِ اَمیُک جزایہِ خیر اور اِنشاء اللہ رحمٰن کَرو بیٚیہِ اَکہِ پھِرِ اِنشاء اللہ رحمٰن نیکٕسٹ ایپِسوڈَس منٛز بیٚیہِ کُنہِ موضوٗوَس متعلق کَتھ اللہ تعالیٰ دِنو جزایہِ خیر السلام علیکم ورحمۃ اللہ وبرکاتہ